انسان ہیٚکہِ ایمان وول تیٚلی بٔنِتھ ییٚلہِ تٔمِس گۄڈٕ علمَس منٛز آمُت آسہِ ایمان کَتھ چھُ وَنان. ییٚتہِ اگر عام بُزرگَس بہٕ پرٛژھٕ توحیٖد کیٛاہ حظ گوٚو، عام جواب چھُ وٕنکیٚن کِس یَتھ علمی زمانَس منٛز تہِ، توحیٖد حظ گوٚو اللہ تعالیٰ کُن زانُن. پَتہٕ چھِس دَپان مِثال دِ، جب مِثالہِ منٛز چھُ سُہ وَنان توحیٖد حظ گوٚو مارَن وول چھُنہٕ رۄبَس وَرٲے کٕہٕنۍ، توحیٖد حظ گوٚو رِزِق دِنہٕ وول چھُنہٕ رۄبَس وَرٲے کٕہٕنۍ، توحیٖد حظ گوٚو اولاد دِنہٕ وول چھُنہٕ رۄبَس وَرٲے کٕہٕنۍ، توحیٖد حظ گوٚو زِندٕ کَرَن وول چھُنہٕ رۄبَس وَرٲے کٕہٕنۍ. بہٕ چھَس یورٕ وَنان یا بیٚیہِ کانٛہہ صاحبِ علم چھُس یورٕ وَنان، یُس یہِ توحیٖد چہِ مِثالہٕ چھُکھ وَنان، یہِ عقیٖدٕ اوس مکہٕ کٮ۪ن مُشرِکَن تہِ، سَمجھزیو، تِم تہِ ٲسۍ دَپان مارَن وول صرف رب العالمین، کھیٛاوَن وول صرف رب العالمین، چاوَن وول صرف رب العالمین، تیٚلہِ کیٛازِ تِم مُشرِک، تِم کیٛازِ کافِر؟ تِمن تہِ اوس یِہوے عقیٖدٕ، تِم ٲسۍ مانان. پرٛژھِو قرآنِ مجیٖدَس، وَلا اِن سَألتَہُم، اگر حظ تُہۍ یِمن سوال کٔرِو، یا رسول اللہ صلی اللہ علیہ وسلم کیٛاہ سوال کٔرِو، من خلق السماوات والارض، زمین تہٕ آسمان کٔمۍ کوٚر پٲدٕ، لیقولن اللہ، تِم دِیَن جواب یہِ کوٚر پٲدٕ اللہ تعالیٰ ہن. مکی کُفار دِیَن یہِ جواب، زمین آسمان کوٚر پٲدٕ اللہ تعالیٰ ہن، تِمن تہِ اوس یہِ عقیٖدٕ. تیٚلہِ کیٛاہ فرق چٲنِس اتھ عقیٖدَس تہٕ تِہنٛدِس عقیٖدَس؟ فرق چھِ یہِ گوٚو توحیٖدِ ربوٗبیت، یہِ چھِ توحیٖدِ ربوٗبیت. شیخ الاسلام امام المجدد امام الدعوہ محمد ابن عبد الوہاب ابن سلیمان التمیمی رحمت اللہ علیہ، تِمو چھِ عقیٖدَس پٮ۪ٹھ واریاہ خدمت کٔرمٕژ. تُہۍ ٲسِو پَران، پَرن وٲلۍ چھِ ییٚتہِ اِنسان، تِہٕنٛز چھِ معرفت العرا عقیٖدَس پٮ۪ٹھ کِتاب، یَتھ ناو چھُ کِتابُ توحیٖد. تِہنٛدۍ چھِ عقیٖدَس پٮ۪ٹھ اَمہِ برونٛٹھ لۄکٕٹۍ لۄکٕٹۍ متوٗن، تِمن منٛز چھُ اکھ متن یَتھ ناو چھُ القواعد الاربع، ژورن قٲیدن ہٕنٛز کِتاب، امام محمد بن عبد الوہاب رحمۃ اللہ علیہ سٕنٛز. تَمہِ کِس گۄڈنِکِس قٲیدَس منٛز کَران تِم بیان، فرماوان یُس یہِ توحیٖدِ ربوٗبیت چھُ، ییٚمہِ چہِ مےٚ تۄہہِ مِثال وَنہِ، یُس مکہٕ کٮ۪ن کٲفرن تہِ اوس، یُس عقیٖدٕ تِمن تہِ اوس، شیخ الاسلام محمد ابن عبد الوہاب رحمۃ اللہ علیہ چھِ فرماوان، لم یدخلہم فی الاسلام، أمۍ عقیٖدن کٔر نہٕ مکہٕ کٲفر اسلامس منٛز دٲخل، تِمن اوس یہِ عقیٖدٕ، مگر یِتُے عقیٖدٕ تھاونہٕ سۭتۍ بَنے نہٕ تِم مُسلمان کینٛہہ. تیٚلہِ کَمہِ سۭتۍ چھُ مُسلمان بَنان؟ یہِ عقیٖدٕ تھاوُن تہِ چھُ ضروٗری. مارن وول چھُ صرف اللہ تعالیٰ، کھیٛاوَن وول چھُ صرف اللہ تعالیٰ، کایناتٕچ تدبیٖر کَرَن وول چھُ صرف اکھ اللہ تعالیٰ، تٔمِس چھُنہٕ یِمن چیٖزن منٛز کانٛہہ شریٖک. یہِ عقیٖدٕ تھاوُن چھُ ضروٗری، مگر یِتُے عقیٖدٕ تھاونہٕ سۭتۍ گژھِ نہٕ اکھ انسان اسلامس منٛز دٲخل کینٛہہ. اتھ سۭتۍ کیاہ چھِ ضروٗرت؟ توحیٖدِ الوٗہیت، یتھ بیاکھ ناو چھُ توحیٖدِ عبادت. یوٚتانۍ نہٕ مُسلمانس توحیٖدِ الوٗہیت آسہِ فِکرِ تُلمُت، توحیٖدِ عبادت آسہِ